حضرت مجدد الف ثانی شیخ احمد سرہندی رحمۃ اللہ، کبیر اولیاء۔ کیٛاہ؟ اولیاء کرام چھِ قٕسم۔ یعنی انبیاء علیہ السلامن چھِ درجات۔ کبیر اولیاء۔ تِم فرماوان کہِ پوٗرٕ ؤریَس یۄس رحمت وسان چھِ، کیٛاہ؟ 11 رٮ۪تن رحمت، برکت خۄداے سٕنٛدِ طرفہٕ اَسہِ چھَنا وسان رحمت سورُے۔ یہِ تھاوو أکِس طرفس کُن، کیٛاہ تھاوو؟ بیٚیِس طرفس تھاوو صرف ماہِ رمضان۔ کیٛاہ؟ فرمووُکھ، تُہۍ مٲنۍ تو کینٛہہ، اَکہِ طرفہٕ چھُ سمندر، کیٛاہ چھُ؟ بیٚیہِ طرفہٕ چھُ کینٛہہ قطرٕ، کیٛاہ چھُ؟ یہِ قطرٕ تُلان سمندر منٛز۔ یہِ چھُنہٕ مےٚ یاد، یہِ ووٚن اکھ قطرٕ کِنہٕ کینٛہہ قطرٕ، کیٛاہ؟ اکھ قطرٕ۔ یعنی پوٗرٕ 11 رٮ۪تن ییٖژاہ رحمت چھِ نٲزِل گژھان، ییٖژاہ برکت۔ ماہِ مُبارک چھُ تتھ مُقابل، یہِ چھُ سمندر، کیٛاہ چھُ؟ توے فرمووُکھ کہِ ماہِ مُبارک چھُ پروردگارن اکھ خاص تحفہٕ دیُتمُت میٲنِس اُمتس، کہِ پوٗرٕ ؤریَس ہیٚکہِ نہٕ تیوٗت کٔرِتھ کِہیٖنۍ، یوٗت کتھ کٔرِتھ ماہِ مُبارکس منٛز۔ اور یہِ چھُ اکھ واقعہ تہِ، یہِ آسہِ تۄہہِ بوٗزمٕژ رِوایت۔ حضرت رسول اکرم صلی اللہ علیہ وسلم ٲسۍ کران بیان أکِس عابد سُنٛد، سُہ اوس بنی اسرائیلن منٛز۔ کٕمن منٛز؟ تِم ٲسۍ 600 ؤری وٲنٛس، 500 ؤری وٲنٛس، 550 ؤری وٲنٛس، تِم ٲسۍ واریاہ آسان۔ نوح علیہ الصلوۃ والسلام اوس تقریباً 1100، کٔژ؟ 950 چھُ قرآن پاکس منٛز لیکھِتھ کہِ 950 کوٚرُن بیان، تبلیغ۔ کیٛاہ کوٚرُن؟ تَمہِ پتہٕ آو عذاب تہٕ موٗدۍ تِم سٲری۔ تَمہِ پتہٕ تہِ چھُ روٗدمُت 150 ؤرِیَس۔ کۭتِس کالس؟ اور 40 ؤری ٲسۍ، ییٚلہِ تٔمِس نبوت گٔیہِ عطا۔ یہِ زِ چھِ وٲنٛس آسان۔ ییٚلہِ فرمووُکھ 500 ؤرِین کٔرٕن عبادت۔ کٔمۍ؟ بنی اسرائیلٕکۍ أکۍ عابدن کٔر 500 ؤرِین۔ اور گۄناہ کوٚرُن نہٕ کینٛہہ۔ کیٛازِ سُہ اوس سمندر کِس جزیٖرس منٛز روزان۔ کتھ منٛز؟ کھٮ۪وان چٮ۪وان کیٛاہ اوس؟ تتہِ اوس دٲن کُل۔ تتہِ اوس، کٔژ کُلۍ آسن؟ دٲن ہنا اوس کھٮ۪وان صُبحس شامس، ترٛیشا اوس چٮ۪وان۔ بس گُزٲرٕن زندگی کتٮ۪ن؟ أتھی۔ 500 ؤری۔ صاحب صٲبن گوٚو رٔشک، دوٚپُکھ، ہا پروردگار، اور کُس واتہِ؟ أسۍ ہٮ۪کو نہٕ أمِس مُقابلہٕ کٔرِتھ۔ اَمیُک معنی گوٚو، ییٚمہِ اُمتُک کٕہٕنۍ فرد ہیٚکہِ نہٕ اور وٲتِتھ۔ اہن حظ، اَسہِ چھِ 70 ؤری کُل وٲنٛس، 60 ؤری، 65 ؤری، چھُنہ؟ یہِ راتھ چھُس بہٕ تعزیتس أکِس جایہِ، جوان اچانک درٛاو دُنیا منٛز، درٛاو دُنیا منٛز۔ شاید دوٚپُکھ 50 تہِ نہٕ کینٛہہ، 41 کِنہٕ 42 وُہُر، کٔژ؟ بیٚیہِ، 42 وُہُر۔ یہِ چھِ اَسہِ کۄس وٲنٛسٕے چھِ؟ صاحب صٲبو دوٚپ، اور ہٮ۪کو نہٕ وٲتِتھ أسۍ کِہیٖنۍ۔ کیٛاہ؟ انا انزلنا گوٚو نٲزِل، کیٛاہ؟ انا انزلناه فی لیلۃ القدر وما ادراک ما لیلۃ القدر لیلۃ القدر خیر من الف شہر۔ لیلۃ القدر، شبِ قدر چھو بہتر ساسو رٮ۪تو کھۄتہٕ۔ کیٛاہ؟ یہِ ووٚنُکھ نہٕ 1000 رٮ۪تھ، ساسو رٮ۪تو کھۄتہٕ زیادٕ بہتر۔ کۭژاہ زیادٕ تہِ چھَنہٕ پتہ۔ چلو أسۍ نِمو 1000 رٮ۪تھ۔ کٔژ؟ تِم سَمن 83 ؤری۔ کیٛاہ؟ کٔژ تام رٮ۪تھ؟ 83 ؤری، 4 رٮ۪تھ، 83 ؤری۔ اَمیُک معنی کیٛاہ گوٚو؟ اَمیُک معنی گوٚو، غروٗبِ آفتاب پٮ۪ٹھٕ سحرس تام اگر کانٛہہ اِنسان اَتھ رٲژ منٛز عبادت کرِ، کیٛاہ کرِ؟ تراویح چھَس پرنی، پرِ نا؟ تراویح یی نا اَتھ منٛز؟ تراویح تہِ یی اَتھ منٛز، تلاوت تہِ یی اَتھ منٛز، باقٕے ذِکر اذکار یِن، یوٚتام صُبحٕچ بانگ۔ فرمووُکھ، أمِس میلہِ ثواب 83 ؤرین ہُنٛد۔ کیٛاہ؟ گویا زن اوس یہِ لگاتار تہٕ مُسلسل 83 ؤرین عبادت کران۔ وۄنۍ اگر کٲنٛسہِ 10 شبِ قدر آیہِ پوٗرٕ زندگی منٛز حصہٕ، کٔژ؟ 10 آیس حصہٕ اَتھِ کٔژ؟ پوٗرٕ زندگی۔ مطلب لۄکچار پانہٕ پٮ۪ٹھ بُجرس تام، 70 ؤرین منٛز کٔژن؟ صرف 10۔ کر تس 83 ضربِ 10۔ 830۔ کیٛاہ؟ بیٚیہِ گٔیَس پُلسم 4 رٮ۪تھ تہِ۔ گوٚو 850، 850 ؤری لیکھِس أمِس۔ تہٕ یہِ گوٚو نا أمِس 500 ؤرِیَس برونٛٹھ؟ اَکھ گوٚو نا برونٛٹھ تٔمِس؟ اس لیے فرمووُکھ، پروردگارن وُچھ، یتھ اُمتس چھِ وٲنٛس کمٕے، کیٛاہ؟ اس لیے یِمن تہِ گوٚژھ کینٛژھا میلُن، لہذا ہُررووُکھ باو۔ کیٛاہ ہُررووُکھ؟ فرمووُکھ، اکھ راتھ، سۄ گٔے برابر 83 ؤری 4 رٮ۪تھ۔ 83 ؤری۔ یہِ ٲس ترغیب، کیٛاہ ٲس؟ کہِ یہِ اُمت کرِ نہٕ یہِ وقت ضایع کینٛہہ۔ پتہٕ فرمووُکھ، امہِ کھۄتہٕ زیادٕ دِمہوکھ۔ کیٛاہ؟ سُہ کیٛاہ گوٚو؟ حج کوٚرُکھ فرض۔ مالدارن کوٚرُکھ حج۔ پٔکِو سا، وٲتِو سا، کٔرِو سا حج۔ تتہِ بِہِو کینٛژن دۄہن۔ اور تتہِ کیٛاہ چھُ تناسب تتہِ تہٕ ییٚتہِ؟ فرمووُکھ، أکِس عملہِ لچھُک ثواب۔ کیٛاہ؟ مکہ شریفس منٛز أکِس عملہِ، مدینہ پاکس منٛز أکِس عملہِ 50,000 ہُنٛد ثواب۔ کیٛازِ تتہِ گژھِ نا قۄدرتی کم تمہِ کھۄتہٕ؟ ہُتہِ چھُ خۄداے سُنٛد گرٕ۔ بہرحال، 1 لچھ کوتاہ؟ مےٚ ووٚن سٲتھِس أکِس اَکہِ دۄہ، سُہ چھُ یَتھ مجلِس منٛز موٗجوٗد حظ۔ مےٚ دوٚپُس، أسۍ ٲسۍ مکہ شریٖف، مےٚ دوٚپُس، ہے، یہِ اَتھ 1 لچھ چھُنہ، اَتھ بَناو تہٕ ؤری۔ کیٛاہ بَناو تَس؟ گوٚو اَکھ دۄہ گُزور مکہ شریٖفَس منٛز، یِم چھِ لچھ دۄہ۔ کٔژ؟ لچھ دۄہ۔ اَتھ کر تہٕ یہِ تقسیٖم 360 تہٕ اَتھ وٕچھ یِم کوتاہ۔ تٔمۍ کوٚر، دوٚپُن، یہِ حظ سَمان 281 ؤری۔ کٔژ؟ یعنی ییٚمۍ أکۍ اِنسانَن مکہ شریٖفَس منٛز عبادت کٔر أکِس دۄہَس، زَن کٔرٕن 200 تہٕ، مےٚ دوٚپُس، وۄنۍ کر تہٕ گٲنٛٹہٕ۔ تَتیُک گٲنٛٹہٕ گوٚو 1 لچھ گٲنٛٹہٕ۔ کوٚڑُن أمۍ، دوٚپُن، یِم ہسا سَمان 11.5 ؤری۔ کٔژ؟ ساڑ۔ وۄنۍ لگٲیتو پانے اندازٕ، کۭتیاہ موقعہٕ دِتۍ پروردگارن۔ توے فرمووُکھ، موقعہٕ گژھِ نہٕ مِس گژھُن انسانس کِہیٖنۍ۔ دوستو، پرُس ٲسۍ واریاہ زِندٕ، ٲسیا ماہِ رمضانس کِنہٕ نہٕ؟ روزدر تہِ روٗدۍ، الحمدللہ۔ ؤنِو، تِمو منٛز گُزرے حظ کینٛہہ کِنہٕ سٲری چھِ زِندَے؟ واریاہ گُزرے، لۄکٕٹۍ تہِ گُزرے۔ یِتھَے کٲٹھۍ چھُ ماہِ رمضان یِنہٕ وول۔ نوٚو جُمعہ یُس آسہِ، تَمہِ ساتہٕ آسو أسۍ یہِ روزدر کِنہٕ نہٕ؟ یقیٖنی طور آسو روزدر۔ اس لیے فرمووُکھ، ایاماً معدودات۔ میانیو بندو، یِم چھِو کٔژ تام دۄہ؟ کیٛاہ؟ یہِ چھُ اکھ انداز اکھ ترغیبُک۔ اَمیُک معنی گوٚو، مہ کٔرِو ضایع یہِ۔ کیٛاہ؟ اور پتہٕ پٔر مےٚ روایت، پٔر مےٚ، تَتھ منٛز چھِ ترٛےٚ حصہٕ۔ کٔژ؟ یعنی ترٛٮ۪ن چیٖزن ہُنٛد بیان چھُ۔ کیٛاہ فرمووُکھ؟ من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ من صام رمضان، کیٛاہ؟ یُس روزدر روٗد ماہِ رمضانس، یُس ماہِ رمضانس روٗد، ثوابٕچ نیت ٲسٕس، کیٛاہ ٲسٕس؟ ایمان وول چھُ ٲسۍتھٕے، فرمووُکھ، پٔتِم گۄناہ گٔیِس سٲری معاف۔ پٔتِم گۄناہ گٔیِس، فی الحال کرناوو أسۍ ییٚمہِ ؤری گۄناہ معاف۔ ومن قام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ ییٚمۍ قیام کوٚر ماہِ رمضانس، کیٛاہ؟ ایمان وول اوس، ثواب کہِ نیتہِ، تٔمِس چھِ مغفرت۔ حضرت مجدد الف ثانی چھِ فرماوان، فِکرے چھُنہٕ تران، ماہِ رمضانُک دۄہ چھا زیادٕ بابرکت کِنہٕ راتھ؟ فِکرے چھُنہٕ تران، ماہِ مبارکُک دۄہ چھا زیادٕ بابرکت کِنہٕ؟ کیٛازِ؟ ییٖژاہ دۄہس رحمت وسان، تَمہِ کھۄتہٕ زیادٕ وسان راتس۔ ییٖژاہ راتس وسان، تہٕ تیٖژاہ برکت آسان کتھ؟ دۄہس۔ گوٚو اَمیُک معنی کہِ اَتھ رٮ۪وایتس منٛز آو دۄن چیٖزن ہُنٛد تذکرٕ۔ روزُک تذکرٕ آو الگ، قیامُک تذکرٕ آو الگ۔ ومن قام، کیٛاہ؟ دۄہس گوٚو صام، دۄہس گوٚو روزدر روزُن۔ پانٛژھ نٮ۪ماز چھِ پٔرِتھٕے، سُہ گوٚو الگ۔ دۄہس چھِ یِوان زٕ نٮ۪ماز، اکھ یہِ پیشن، بیٚیہِ دیگر۔ صُبحٕچ نٮ۪ماز تہِ نِموس مُجرا۔ مگر یہِ قام کیٛاہ فرمووُکھ؟ وَنان یہِ گٔے تراویح۔ کیٛاہ گٔے؟ یہِ گوٚو قیام کرُن۔ معلوم سپدیو کہِ راتٕچ عبادت، اَتھ چھُ الگ ثواب دِوان پروردگار اور دۄہ کِس روزس چھُ دِوان الگ ثواب۔ گوٚو أڑۍ گۄناہ گٔیَس ہوٚتہِ معاف، کینٛژھا اگر روٗدُس بقایا تِم گٔیَس ییٚتہِ۔ پتہٕ فرمووُکھ ترٛیٚیِم چیٖز، ومن قام لیلة القدر غفر له ما تقدم من ذنبه۔ ومن قام لیلة القدر ایمانا واحتسابا، ییٚمۍ قیام کوٚر شبِ قدرِ منٛز، کتھ منٛز کوٚرُن؟ تٔمِس تہِ گٔے مغفرت، تٔمِس تہِ گٔے۔ اچھا، اچھا، یہِ چھُ لیوٗکھمُت، یِمے چھا یِمے مسجد پاکُک؟ یِم چھِ ہٮ۪کان تعمیٖرُک کٲم چھِ چلان تہٕ قرضہٕ چھُ واریاہ تہٕ تاکہِ دِل کھول کر کَرن سٲری مدد۔ ییٚتھۍ منٛز، یہِ چھُ یِمے مسجد پاکُک حظ۔ گوٚو یِم زٕ ترٛےٚ، یِم چھِ مےٚ ترٛےٚ چیٖز۔ کٔژ؟ رمضان کا روزہ، رات کی تراویح اور بیٚیہِ کیٛاہ گوٚو؟ بیٚیہِ گوٚو شبِ قدر کا قیام۔ بیٚیہِ چھُ خاص تعلق قرآنِ پاکس ماہِ رمضانس سۭتۍ۔ کتھ سۭتۍ؟ انا انزلناہ فی لیلۃ القدر۔ بے شک تہٕ پٔزۍ پٲٹھۍ اَسہِ کوٚر نٲزِل قرآنِ مجیٖد شبِ قدرِ منٛز۔ کتھ منٛز؟ اتھ چھِ زٕ معنی۔ ییٚلہِ گۄڈٕنِچ وحی گٔے نٲزِل، سۄ ٲس شبِ قدر۔ کیٛاہ ٲس؟ گۄڈٕنِچ وحی، یعنی ماہِ رمضانس منٛز۔ تَمہِ ساتہٕ ٲسۍ غارِ حِراہس منٛز رسول اللہ صلی اللہ علیہ وسلم۔ بیٛاکھ معنی گوٚو سورُے قرآنِ پاک ییٚلہِ اَسہِ نٲزِل کوٚر، کیٛاہ کوٚر؟ سُہ ہسا کوٚر اَسہِ نٲزِل شبِ قدرِ منٛز۔ سوال، کتہِ پٮ۪ٹھ کوٚرُن، کوٚت نٲزِل؟ لوحِ محفوظ پٮ۪ٹھ آسمانِ دُنیاہس پٮ۪ٹھ۔ کِتھ کٲٹھۍ کوٚرُن نٲزِل، اَسہِ چھَنہٕ پتہ کینٛہہ۔ یہِ کُس مُشکِل چھُ؟ آز چھِنہ ییٚمہِ لیپ ٹاپ پٮ۪ٹھ ہۄتھ لیپ ٹاپس ترٛاوان خبر کوتاہ مضموٗن۔ نہ حظ، 30 سپارٕ آسن کرنہِ، سُہ چھُ نوٚے نوٚے کران، ہُمِس دَپُن شیر تہِ کرُن، سُہ گژھِ یَلَے یوت آسُن، گوٚو ییٚتہِ پٮ۪ٹھ ہٮ۪تھ مُنتقل۔ اَتھ کوتاہ کال لگہِ؟ اَتہِ پٮ۪ٹھ ووت پَتہٕ 13 ؤرِین۔ کٔژَن؟ ییٖژاہ یہِ ضروٗرت ٲس۔ یہِ چھُ گوٚمُت ماہِ رمضانَس منٛز۔ کَتھ منٛز؟ اَمیُک معنی گوٚو ماہِ رمضان تہٕ قرآنِ مجیٖد، یہِ چھُ زبردست پانہٕ ؤنۍ جوڑ زبردست۔ بیٚیہِ فرمووُکھ، ییٖژاہ آسمٲنی کِتابہٕ نٲزِل گٔے، کیٛاہ گٔے؟ آسمٲنی۔ یِم گٔے سارے ماہِ رمضانَس منٛز۔ کَتھ منٛز؟ اَجہِ گٔے 13مہِ ماہِ رمضان، اَجہِ گٔے 17مہِ ماہِ رمضان، اَجہِ گٔے 17مہِ ماہِ رمضان، ماہِ رمضان۔ اس لیے ماہِ رمضانَس منٛز چھُ لیوٗکھمُت تِلاوت کَرٕنۍ زیادٕ کھۄتہٕ زیادٕ۔ کیٛاہ کَرٕنۍ؟ کیٛازِ قرآنِ پاکٕچ برکات یِن، انوارات یِن۔ کم از کم گژھِ پرٛٮ۪تھ کانٛہہ ایمان وول کوٗشِش کرُن، پوٗرٕ رٮ۪تس گوٚژھ اکھ ختمِ قرآن گژھُن۔ کیٛاہ؟ اکھ گوٚو ترٲوی منٛز، سُہ گژھِ گژھُن۔ یہِ گژھِ نہٕ وَنُن کینٛہہ، ہے، أسۍ پَرو الم ترا، ہاے افسوس کی بات۔ آز چھِ رٲژ واریاہ بَجہِ، چھا کِنہٕ نہٕ؟ واریاہَن جایَن چھُ افسوس چھُ گژھان، پوٗرٕ ؤریَس پَران تِم نٮ۪ماز پنٛنِس وقتَس، مہ گِنٛدِو اَتھ سۭتۍ، تھاو یوکُن۔ پوٗرٕ ؤریَس پَران کھۄفتَن کَتھ؟ ماہِ رمضان یِوان، تِم ژھٕنان 10 مِنَٹ بۄن وٲلِتھ۔ مےٚ دوٚپ، واہ، تھٲیتو وۄنۍ خۄدا صٲبَس مِنَت۔ وُنہِ چھُ آسان کھۄفتَن وقت شروٗع گژھنٕے، تِمو چھُ آسان کھۄفتَن نٮ۪ماز پٔرمٕژ۔ کیٛازِ؟ ہے، وۄنۍ چھِنہ ترٲوی پَرٕنۍ تیٚلہِ؟ زٔمیٖندارو ووٚن نہٕ زٕہٕنۍ، أسۍ چھِ تھکان۔ دُکاندارو ووٚن نہٕ زٕہٕنۍ، بہٕ تھوٚکُس۔ سُہ چھُنہ دُنیا۔ ییٚتٮ۪تھ چھِ گژھان لڑایہِ 10 مِنٹَن منٛز۔ اور پوٗرٕ قرآنِ مجیٖد گژھِ بوزُن، پوٗرٕ قرآنِ مجیٖد، مُکمل ترٲوی پٔر۔ بیٚیہِ چھِ بیٛاکھ کوتٲہی گژھان، وِتر چھِ پَران گَرے، کیٛاہ؟ یہِ گژھِ وٕچھُن شریعتُک حُکُم کیٛاہ، شریعتُک مِزاج کیٛاہ چھُ۔ اگر گرِ 1000 وِتر تہِ پرِ، اتھ وِترس ہیٚکہِ نہٕ مُقابلہٕ کٔرِتھ کینٛہہ۔ اجتمٲعی وِتر کیٛاہ چھُ؟ دَپہِ، ہے، مےٚ چھُ عادت، بہٕ چھُس گۄڈٕ تہجد پران، پتہٕ پران وِتر۔ دَپو، سُہ گوٚو کہن رٮ۪تن، سُہ گوٚو۔ آز گوٚو ترٲوی، أتی گوٚو وِتر پرُن۔ أڑۍ چھِ سلام پھِرِکھ، 20 رکعت مۄکلے، بس أتی نِوان وِتر پٔرِتھ جل جل، 5 مِنٹو موٗجوٗب۔ کٔژو؟ ہُم چھِ آسان وُنہِ پران یا مقلب القلوب والابصار، ہُم چھِ آسان وِتر پوٚرمُت۔ ہاے افسوس۔ پتہٕ گژھان گرِ بیٚہوان، کیٛاہ کران؟ یا بیٚہوان حمامس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ دوستو، یِم چیٖز گژھن نہٕ اسہِ اندر آسٕنۍ کینٛہہ۔ سونٛچُن گژھِ اکھ اکھ پیوٗنٛت شریعتُک کیٛاہ حُکُم چھُ، کیٛاہ مِزاج چھُ شریعتُک۔ أسۍ کیٛازِ کرو نۄقصان پانس؟ اسے وِترُک تھاوو خیال۔ بیٚیہِ تھاوو خیال سحرُک تہٕ افطارُک۔ کمیُک؟ تہِ کیٛاہ معنی گوٚو؟ بانگ چھکھ آسان پجمژ، أسۍ چھِ آسان وُنہِ داما داما چاے داما چٮ۪وان۔ برونٛٹھ آسہٕ آسان ججیٖر زیادٕ، وۄنۍ تِم گٔے کم وارٕ وارٕ، مگر تِمن ہٕنٛز جاے رٔٹ سگریٹو۔ کٕمو؟ نتہٕ آسہٕ آسان ججیٖر برونٛٹھ۔ لال اوس دِوان دام دام، کیٛاہ؟ اوس دَپان، لالو، ژیرے گوٚو، بانگے پٔرٕکھ۔ دوٚپُن، أمۍ پوٚر سُلے، یہِ کیٛاہ پوٚرُن؟ دِوان دام دام۔ دوستو، آز چھُ کمپیوٗٹرُک زمانہٕ، کیٛاہ؟ پرٛانہِ زمانہٕ ما چلہِ ہے، آز ما چلہِ؟ نہ حظ، آز چھُ پیوٗنٛت پیوٗنٛت ناٹہٕ گٔنٛزرٲیِتھ تہٕ رس میٖنِتھ۔ بہٕ اوسُس ایئرپورٹس پٮ۪ٹھ اَکہِ دۄہ، ریاض ایئرپورٹس پٮ۪ٹھ۔ یہِ اوس ٲخری دۄہ ویٖزہُک تہٕ وۄنۍ اوس گژھُن اَسہِ۔ مگر مےٚ تہِ چھُنہٕ کُنہِ ذہنس منٛز کینٛہہ، 12 بجہِ پتھ کُن چھُ ڈیٹ بدلان۔ کیٛاہ؟ یِم سٲتھی اَسہِ سۭتۍ ٲسۍ نا، تِمو کوٚر نا اِمِگریشن۔ ییٖتِس کالس 11 بجے 58 مِنٹ گٔے، تِم تٔرۍ۔ 11 بجے 59 مِنٹ تہٕ ژٕ تہِ ترٛووُکھ۔ اَمہِ پتہٕ کھیوٚو ییٚلہِ 12 بجے، اَتھ بدلیو ڈیٹ۔ کیٛاہ؟ وۄنۍ چھِ أسۍ سٲتھی زٕ ژور۔ ییٚلہِ تٔمۍ نوٚے نوٚے کوٚر تہٕ دوٚپُن، تُہۍ ہیٚکِو نہٕ سفرٕے کٔرِتھ۔ اَسہِ وٕچھو وجہ۔ دوٚپُن، تۄہہِ گوٚو اکھ دۄہ لیٹ۔ کوتاہ؟ حالانکہِ اَسہِ گوٚو 1 مِنٹ۔ وۄنۍ کیٛاہ چھُ کَرُن؟ دوٚپُن، تۄہہِ چھُو واپس گژھُن مدیٖنہ۔ 700 کِلوٗمیٖٹر۔ کٔژ؟ نوٚو ویٖزا چھُ لاگُن۔ کیٛاہ چھُ لاگُن؟ اَدٕ ہیٚکِو تُہۍ ٹرٛیوٕل کٔرِتھ۔ اَسہِ وٕچھ، اَسہِ ہے سامان ترٛوو، أسۍ کَتہِ گژھو مدیٖنہ واپس؟ یہِ چھُ دُنیہُک نظام، چھا؟ وۄنۍ پوٗرٕ عالمس منٛز گژھِ نا تَمہِ ساتہٕ 12 بجن برابر، کَتٮ۪ن کیٛاہ ٹایم آسہِ؟ تہٕ آز چھُ کمپیوٗٹر سسٹم، کیٛاہ چھُ؟ روٗد ٲسۍتن، اوٚبُر ٲسۍتن، کیٛاہ ٲسۍتن، یہِ ہاوِ برابر افطار ووتا کِنہٕ نہٕ، صبح صادق ووتا کِنہٕ۔ ییٚلہِ یہِ کمپیوٗٹر سسٹم چھُ آز، اس لیے أسۍ کیٛازِ کرو پنُن روزٕ مشکوٗک؟ پرٛٮ۪تھ دۄہ 10 10 مِنٹ کھٮ۪وان اتھ۔ اس لیے کرو انشاءاللہ 5 مِنٹ برونٛٹھٕے آسو کران یہِ ہسا یہِ سحری بنٛد۔ افطارس منٛز چھنہٕ تیٖژ کوتاہی گژھان کینٛہہ، مگر وۄنۍ ہیٚژٕن گژھٕنۍ۔ افطارُک معنی گوٚو ییٚلہِ آفتاب لوٗس، أسۍ کرو افطار۔ کیٛاہ کرو؟ کرو نا؟ حدیث پاکس منٛز چھُ، یوٚتام میٲنۍ اُمت جلدی کرِ افطارس منٛز، خٲرس پٮ۪ٹھ روزِ۔ کیٛاہ روزِ؟ جلدی۔ فرمووُکھ، سحر گژھِ کھیوٚن ٲخری وقتس منٛز، چھُ افضل۔ افطار گژھِ کرُن اولی وقتس منٛز۔ مگر اگر 10 مِنٹ، 5 مِنٹ برونٛٹھٕے کوٚر، اتھ چھِ ونان قبل از وقت۔ کیٛاہ؟ قبل از وقتُک حُکم چھُنہٕ کُنی۔ بلکہِ قرآن پاکن فرموو، "ثم أتموا الصيام إلى الليل"، میانیو بندو، تُہۍ کٔرۍزیو پنُن روزٕ مُکمل ییٚلہِ راتھ یی۔ کیٛاہ؟ راتھ یی تیٚلہِ، ییٚلہِ آفتاب سورُے لوٗسمُت۔ اگر نٮ۪صٕف لوٗدمُت آسہِ، نٮ۪صٕف آسہِ لوسنٕے، نٮ۪صٕف آسہِ لوٗسمُت، اتھ ونو آفتاب لوٗس۔ واریاہن جاین چھِ گژھان 5 مِنٹ، 7 مِنٹ برونٛٹھٕے بانگ۔ یہِ آو نہٕ سمجھ کینٛہہ کہِ 7 مِنٹ برونٛٹھ کِتھ کٔنۍ پرِ بانگ۔ 5 مِنٹ برونٛٹھ۔ اس لیے گژھِ ضروٗری پننٮ۪ن مؤذنن ونُن، دوٚپُس، ہے، ٹایمس آس بیٚیہِ نظر۔ بیٚیہِ گژھِ نہٕ أتھۍ یوت بورڈسٕے یوت وٕچھُن کینٛہہ، یہِ ہیٚکہِ ہیوٚر بۄن تہِ گٔژھِتھ۔ پننہِ گرِ تہِ گژھِ دِنۍ نظر، مٔشیٖد ہِنٛز گرِ تہِ گژھِ دِنۍ۔ یہِ چھُنہ روزُک معاملہٕ۔ یِم کم از کم کرو اکھ ختم قرآن انشاءاللہ۔ یِم ہمت کرن، کیٛاہ کرن؟ تِم کرن زٕ ختم۔ کٔژ؟ یِم تمہِ کھۄتہٕ زیادٕ ہمت کرن، تِم ہیٚکن ترٛےٚ کٔرِتھ۔ کٔژ؟ نورٌ علیٰ نور۔ تہٕ مجدد الف ثانی شیخ احمد سرہندی چھِ فرماوان۔ تِم چھِ فرماوان، یُس منتشر روزِ ماہِ رمضانس، کیٛاہ؟ پوٗرٕ ؤریَس روزِ منتشر، پوٗرٕ ؤریَس روزِ۔ تہِ کیٛاہ معنی گوٚو؟ یعنی ییٚمۍ نہٕ کانٛہہ نظام بنوومُت آسہِ کِہیٖنۍ، کیٛاہ؟ اور وقت ضایع، اورٕ یوکُن، اورٕ ہوکُن، بس صرف آسہِ وٕچھان کہِ افطار کر واتہِ، بس ٹایم پاس کر، کیٛاہ کر؟ أکۍ جوانن ونیو اَکہِ دۄہ، سُہ چھُ وٕچھان پرٛٮ۪تھ دۄہ اکھ فِلم۔ کٔژ وٕچھان؟ راتہٕ کیٛاہ چھُ وٕچھان؟ تہِ چھُ دۄہلہِ تہِ چھُ وٕچھان اکھ چسکہٕ۔ پتہٕ دوٚپُن بیٚیِس دوستس، دوٚپنس، ماہِ رمضانس چھُ آسان، روزدر تہِ چھُ آسان، مگر زٕ فِلمہٕ چھُ وٕچھان۔ کٔژ؟ آ، دُہٕلۍ کٲیی منٛز وٕچھان اکھ فِلم، ماہِ رمضانس کٔژ؟ کیٛازِ ہٮ۪متھ چھِ آسان اورٕ یورٕ نژنس وۄنۍ کِہیٖنۍ۔ دوٚپنس، تٔتھۍ سۭتۍ چھُ افطار واتان، تٔتھۍ سۭتۍ چھُ۔ مےٚ چھُنہٕ فِکرے تران افطار کر ووت۔ ییٚلہِ ڈاین گٲنٛٹن اکھ فِلم وٕچھان، زٕ کٔژن وٕچھان؟ پانٛژن گٲنٛٹن۔ امہِ روزٕچ چھا ضروٗرت پروردگارس؟ فرمووُکھ، یُس گۄناہ ترٛاوِ نہٕ کِہیٖنۍ، تَمہِ روزٕچ چھَنہٕ پروردگارس ضروٗرت کینٛہہ۔ تَوَے فرمووُکھ، کم من صائم لیس لہ من صیام الا الجوع۔ کۭتیٛاہ روزدر چھِ تِم، تِمو تھوٚو روزٕ، مگر بۄچھِ علاوٕ میوٗلُکھ نہٕ کِہیٖنۍ۔ بۄچھِ علاوٕ میوٗلُکھ نہٕ۔ وکم من قائم لیس لہ من قیام الا السہر۔ واریاہ چھِ تِم تہِ شبِ بیدار، وُنِندرِ علاوٕ میوٗلُکھ نہٕ کِہیٖنۍ۔ اَمیُک معنی گوٚو روزدر روٗد، کیٛاہ؟ مگر أچھن ہٕنٛدۍ گۄناہ تہِ کٔرِن، کنن ہٕنٛدۍ گۄناہ تہِ کٔرِن، اوس یِم بٲہی تبٲہی بوزان۔ فرمووُکھ ماہِ رمضانس منٛز ییٚمۍ وقت ضایع کوٚر، پوٗرٕ ؤریَس منٛز ہیٚکہِ نہٕ سُہ قوبوٗ کٔرِتھ پٔرِتھ کینٛہہ تہِ۔ کیٛازِ ماہِ رمضانٕکۍ اثرات چھِ روزان کَتھ؟ اور ییٚمۍ ماہِ رمضانس منٛز ٹایم ٹیبل بنوو، مُکمل کٔرٕن یہِ حظ یہِ پابندی وقتس، تٔمِس گژھِ پوٗرٕ ؤریَس سہل تہٕ آسان، سہل تہٕ۔ اس لیے کرو انشاءاللہ کٲم، نمازِ تراویح پرو باقٲعدٕ۔ بیٚیہِ چھُ بیٛاکھ کوتٲہی گژھان، سُہ گوٚو یہِ کہِ ژور وقت چھِ پران أسۍ مٔشیٖد منٛز۔ کٔژ؟ چھِ اکھ تقریٖباً پران سٲری، البتہ واریاہ چھِ شام پران گرِ۔ کیٛاہ پران؟ وجہ، مےٚ چھُ افطار کرُن۔ کیٛاہ کرُن؟ أسۍ ہٮ۪کو نا افطار مسجد منٛز کٔرِتھ؟ چلو، ہمسایہِ سُنٛد کھٔزٕر کھٮ۪مو نہٕ کِہیٖنۍ، پانہٕ ؤنۍ چھِنہ ضد تہِ آسان، پنُن کھٔزٕر تھاوو چندس۔ چھا؟ ترٛیش دامس پٮ۪ٹھ تہِ گژھِ افطار۔ اس لیے چھِ وۄرٕ کوتٲہی گژھان، کیٛاہ سا، مےٚ چھُ افطار کرُن، اس لیے بہٕ گژھٕ نہٕ مٔشیٖدِ کِہیٖنۍ۔ گوٚو پوٗرٕ ؤریَس اوس شام پران مٔشیٖدِ منٛز، ماہِ رمضانس پوٚرُن کتہِ؟ تہٕ ییٚلہِ 50 گنہٕ ثواب چھُ باقین رٮ۪تن، چھُنہ جماعتس منٛز، آز کرو 50 ضربِ 70، کیٛاہ؟ وۄنۍ کٔرِوس پانے یہِ کوتاہ ثواب میلہِ۔ یپٲرۍ کِنۍ چھِ أسۍ مٔشیٖدِ وٲلۍ، أسۍ تہِ چھِ کران وۄنۍ ذرا جلد بٲزی۔ سُہ گوٚو یہِ کہِ باقیس ؤریَس چھِ أسۍ کم از کم 5 مِنٹن پرٛاران، چھِنہ حظ؟ مطلب، اَتھ چھُ آسان غروٗبِ آفتاب چھُ یوٗت، اَتھ چھِ 5 مِنٹ گژھان پتہٕ، 2-3 مِنٹ چھِ لگان بانگہِ، 2.5 مِنٹ وغیرہ، پتہٕ بیٚیہِ 2-2.5 مِنٹن پرٛاران، ییٖتِس کالس ٹایم واتان چھا؟ ماہِ مُبارکس ہٮ۪کو نہٕ أسۍ اَمہِ کھۄتہٕ زیادٕ پرٛٲرِتھ؟ ہٮ۪کو پرٛٲرِتھ؟ 10 مِنٹ تہِ ہٮ۪کو پرٛٲرِتھ أسۍ، 12 مِنٹ تہِ ہٮ۪کو پرٛٲرِتھ۔ أسۍ وٕچھو کہِ یِم سٲنۍ نٮ۪مٲزۍ چھِ، یِم آیا برابر کِنہٕ نہ۔ اور اگر اَسہِ جلد بٲزی کٔر، اَمیُک معنی گوٚو اَسہِ تہِ چھُ اَتھ حساب دیُن۔ ییٚلہِ کہِ پانہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم ٲسۍ افطارس منٛز پرٛاران مُقتدین، ییٖتِس کالس تِم سٲری واتن۔ اس لیے نمبر 1 کیٛاہ کرو کٲم؟ قرآن پاک کرو ختم انشاءاللہ۔ تراویح پرو پابندی سان۔ ماہِ مُبارک روزٕ روزو انشاءاللہ المستعان مُکمل۔ بیٚیہِ کرو وقتس قدر۔ کیٛاہ کرو؟ کلام کرو کم۔ کیٛاہ؟ حدیث پاکس منٛز چھُ، اکھ گوٚو یہِ نماز پرن نہٕ کِہیٖنۍ، یہِ آیہِ اکھ علامت۔ دوٚیِم کہِ یِم پرن تِم پرن دھیانہٕ روٚستُے۔ ترٛیٚیِم، میٲنۍ اُمت دوٗرِ قرآن پاک نِش۔ کیٛاہ؟ یہِ چھُ حدیث پاکس منٛز۔ قرآن پاکس منٛز تہِ چھُ، وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ میدانِ محشرس منٛز کرن شکایت محمد رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ ہس برونٛٹھ کنہِ، یا اللہ، مےٚ دِژو قرآن مجید پننِس اُمتس، مگر یِمو تھوٚو پانس نِش دوٗر۔ اس لیے فرموو قرآن پاکٕچ تلاوت کرِ نہٕ میٲنۍ اُمت کینٛہہ، دوٗرِ امہِ نِش۔ اشاعتٕچ فکر تہِ آسٮ۪س نہٕ کِہیٖنۍ۔ چنانچہ مےٚ نِش آیہِ خاتوٗن اکھ، تٔمِس اوس نیٚچوٗ سۭتۍ۔ دوٚپُن، یہِ حظ چھُ بیکار۔ تہٕ أمۍ حظ کوٚرمُت بی ٹیک، ایم ٹیک، کِنہٕ بی ٹیک، ایم ٹیک کیٛاہ تام۔ بہرحال، گوٚو تام ٹھیٖکٕے۔ دوٚپُن، أمِس چھُ روزگارا میلان کِہیٖنۍ۔ أتھۍ سۭتۍ ووٚنُن، یہِ نہ حظ نٮ۪مازٕے پران۔ کیٛاہ؟ أمِس گوٚبُر نٮ۪ماز ٲسۍ پران، نٮ۪ماز۔ تٔمِس ٲس ہمشیر سۭتۍ، دوٚپُن، أمِس چھَنہٕ یادٕے، أمِس چھَنہٕ۔ وۄنۍ حظ کوٚرُس یاد قل ھو اللہ احد تہٕ الحمد شریف، مگر پرُن چھُنہٕ کِہیٖنۍ، پرُن چھُنہٕ۔ تَوَے فرموو اللہ تعالیٰ ہن، یا ایھا الذین آمنوا آمنوا باللہ ورسولہ۔ ایمان والے ایمان ان، ایمان والے۔ مفسرین کرام چھِ حٲران، اما ایمان وول کیٛاہ ایمان انہِ، أمۍ اوٚنمُت چھُ۔ یہِ گٔے نا یِہوٚے مثال، داڑِ وٲلِس دَپو دٲر تھاو، سُہ دَپہِ نہ حظ مے چھِ، وۄنۍ کَتہِ تھاوو، تھٲومٕژ ہے چھَم۔ ایمان والے ایمان اَن۔ تَتھ چھِ واریاہ تشریح لیٚچھمٕژ۔ سورہ نساہُک آیہ کریم۔ اکھ تشریح چھِ یِہوٚے، یہِ چھِ وراثتی ایمان۔ کیٛاہ چھِ؟ مُسلمان گرس منٛز اکھ بانگ پوٚرہے، زَرٕ کاسہے، تہنیٖک تہِ کٔرہے، لٔڑکہٕ اوس تہٕ ختنہٕ کوٚرہے، عقیٖقہ کوٚرہے، اور پتہٕ اوس منٛزٕ اکھ وقت پران، منٛزٕ زٕ، منٛزٕ نہٕ کٕہٕنۍ۔ ایمان نہ چھُنہٕ مضبوٗط، اَسہِ چھِ وراثتی ایمان، اَتھ پٮ۪ٹھ چھا بھروسہٕ؟ اس لیے پۄختہٕ مومِن بن، کیٛاہ بن؟ کٲمِل مومِن۔ بہرحال، بی ٹیک، ایم ٹیک کوٚرُن، مگر وُنہِ چھُنہٕ قرآن پاک پوٚرمُت کِہیٖنۍ۔ یہِ فرمووُکھ اکھ علامت۔ اس لیے قرآن پاکٕچ تلاوت کرو زیادٕ کھۄتہٕ زیادٕ۔ ترٛیٚیِم چیٖز فرمووُکھ کہِ اُمتس گژھِ نۄقصان، تِم کرن کثرتِ کلام۔ کیٛاہ کرن؟ یعنی کتھٕ کرن گُتجہِ۔ حمامس منٛز تہِ کتھٕ، مٔشیٖد منٛز تہِ کتھٕ، گاڑِ منٛز آسو تتہِ تہِ کتھٕ، واکس گژھو صُبحٲے یورٕ، یورٕ تہِ کتھٕ، اورٕ تہِ کتھٕ۔ یِم کتھٕ مۄکلے نہٕ زانٛہہ۔ کیٛاہ؟ یِم چھِ نَیہِ نَیہِ یِوان، نَیہِ نَیہِ کتھٕ۔ سوال راتھ تہِ کرِ کتھٕ، اوٗترٕ تہِ کرِ کتھٕ، کرن کتھٕ۔ فرموو، "ولا تكثر الكلام بغير ذكر الله فإن كثرة الكلام قسوة للقلب۔" فرموو، میانہِ اُمتیا، مہ آس کران زیادٕ کلام، دِل ہا گژھی سخت۔ کیٛاہ؟ فرموو، کثرتِ کلام سۭتۍ چھُ دِل گژھان کٔنۍ ہیوٗ، اور کَنٮ۪ن چھُنہٕ فصل بنان، اُمتس گژھِ نۄقصان۔ پتہٕ اگر عٲبت غٲبت تتھ منٛز آسہِ، تیٚلہِ گٔے تبٲہی تہٕ بربٲدی۔ مِزاج چھُ، حمامس پٮ۪ٹھ چھِ کران کتھ، اتھ تھوٚومُت ناو وایس آف حمام۔ کیٛاہ؟ اتھ چھِ سٲری سِچویشن یِوان۔ اہن حظ، گامس منٛز ونان، ہُمن چھِ گاو پیامٕژ، یِمن دۄد کوٗتاہ دِوان؟ دوٚپنس، 10 کِلوٗ۔ دوٚپنس، ہُہُنٛد چھِ دِوان 12 کِلوٗ۔ اہن، اما لالنٮ۪ن آیا نۄش، سُہ تہِ کیٛاہ اوسُکھ دیُتمُت؟ اما، اچھا، ہُمن مال کیٛاہ گوٚو؟ ہُمِس تنخواہ کوٗتاہ چھُس؟ بس خۄدایا، ملٲیِک آسن دَپان، پروردگار، یِم مطلب یِم کیٛازِ کران، یِم لُکن کیٛازِ پھِران؟ لُکن پتہٕ گژھِ نہٕ لگُن کینٛہہ۔ ولا تجسسوا، مہ آس، ترٛٲیُکھ، پُشرٲیُکھ لُکھ سُہ خۄدایس۔ کٔمِس؟ پُشرٲیُکھ تٔمۍ سٕے۔ کٔمۍ کتہِ اوٚن، کتہِ تھوٚوُن، مےٚ کیٛاہ تتھ سۭتۍ؟ ہُہ کوٚت گوٚو، یِہُنٛد کُس ژاو، ہُمۍ کیٛاہ ووٚنُس، فون کس کوٚرُن، نظر تھاوان، یِتھ کٲٹھۍ کران۔ فرمووُکھ، شوٗبہِ نہٕ ایمان وٲلِس یہِ، پننہِ آخرتٕچ فکر کرو انشاءاللہ۔ اس لیے کثرت کلام بدل کرو تسبیحاتن ہٕنٛز پابندی۔ ترٛیٚیِم کلمہٕ، درود شریف، استغفار۔ اللہ تبارک تعالیٰ دِیِن اَسہِ ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔